السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ کۄکَر کیٛاہ یار؟ ہاں؟ 250 کِلوٗ؟ 250 کِلوٗ؟ ہاں؟ 250 منٛز۔ أمۍ نہ چھِ مےٚ باسان تھوڑا یہِ گٔڑٕد ہِش کھٔژمٕژ کیٛاہ تام۔ گٔڑٕد ہِش کھٔژمٕژ کیٛاہ تام۔ آ، تھوڑا گٔڑٕد ہِش باسان کیٛاہ تام۔ تاپہٕ سۭتۍ۔ اچھا، ہۄکھان۔ کیٛاہ حظ؟ یہِ حظ ترٛیشی۔ گۄڈٕ حظ گوٚو پٮ۪نٛٹَے خراب۔ ژٕ کوٗتاہ چھُکھ دۄہَس ترٛاوان اَلوُنٛد؟ دۄہَس کوٗتاہ چھُکھ ترٛاوان اَلوُنٛد؟ دۄہَس کوٗتاہ چھُکھ ترٛاوان اَلوُنٛد؟ اگر بہٕ ترٛاوٕ نہٕ کینٛہہ۔ مَچھِ وَچھِ مہ ٲسۍ دِوان کِنہٕ نہ؟ نہ حظ، نہ، نہ، اَکھ مِنٹ کر صبر ژٕ۔ تہِ حظ أڑۍ ژوٚل۔ اَتھ منٛز مَچھِ وَچھِ کھسان کِنہٕ نہ؟ گوٚبرا، یہِ چھُ مسلہٕ۔ گۄڈٕ بوٗزِو کَتھ، مذہبَس ٲسۍ سَنان۔ اچھا۔ گرٛوٗس سمجھان وول اوس رسول پاک صلی اللہ علیہ وسلم، صلی اللہ علیہ وسلم، واریاہ عذاب۔ اچھا۔ گرٛوٗس اوس نہٕ سمجھان کینٛہہ۔ بوٗز حظ؟ نہ حظ، مےٚ حظ ووٚن یہِ، ژےٚ ما گژھی دِلَس، نہ، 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 استغفر اللہ، ژٕ اولادَس برابر، مےٚ کیٛازِ بس، مےٚ یِتھَے پٲٹھۍ، یہِ چھِ پرٛینٛک چَلان، پرٛینٛک۔ یہِ چھِ پرٛینٛک چَلان، پرٛینٛک، وٕچھ حظ، پرٛینٛک چَلان۔ اچھا، اچھا۔ بس، بیٚیہِ نہٕ کِہیٖنۍ، بیٚیہِ نہٕ کِہیٖنۍ، بس۔